بہٕ کھٮ۪مہٕ دوا پھوٚل تہٕ أتھۍ منٛز چھُ شفا۔ سب سے بڑا مشرک وہی شخص ہے۔ اصلی شافی کُس چھُ؟ ذات ذوالجلال حضرت اللہ۔ پتہٕ چھُ کانٛہہ گژھان کٲنٛسہِ نِش، دَپان چھُس، "مےٚ کر دعٲے خٲر۔" کانٛہہ گژھان ڈاکٹرس نِش، دَپان چھُس، "مےٚ دِ دوا۔" دعٲے خٲر، یہِ تہِ چھُ ذٔریعہٕ۔ دوا پھوٚل، یہِ تہِ چھُ ذٔریعہٕ۔ اصل گژھِ شفا بخشُن کُس؟ ذات ذوالجلال حضرت اللہ جل شانہ۔ تہٕ یُس وۄنۍ اصلی شافی چھُ، تہٕ سُے چھُ انسان بناون وول، تٔمِس چھُ انسان سُنٛد جسم تہِ بنومُت۔ تہٕ رۄب چھُ فرماوان، "مےٚ بنوو چون جسم"، مگر رۄب سٕے چھُ معلوم، اگر اتھ منٛز کانٛہہ تکلیف ژےٚ آوٕے، اگر کُنہِ قٕسمُک کانٛہہ مسلہٕ ژےٚ گوٚوُے، ژٕ ما پرٛژھ بدل کٲنٛسہِ کینٛہہ، ژٕ مہٕ پرٛژھ تٔمِس شخصس ییٚمِس نہٕ پتہٕے چھِ چانہِ خلقتٕچ ژٕ کِتھ پٲٹھۍ بنوونکھ رۄبن، بلکہِ ژٕ کر تٔمۍ سٕے رۄبس کُن رجوع، ییٚمۍ رۄبن چون یہِ جسم بنوو، تٔمۍ سٕے رۄبس چھُے معلوم۔ چٲنِس جسمس منٛز اگر ژےٚ بلڈ پریشر ہاے یا کم گوٚے، اتھ کیٛاہ چھُ علاج؟ اگر ژےٚ کولسٹرال لیول ہاے یا کم گٔیی، اتھ کیٛاہ چھُ علاج؟ اگر ژےٚ کانٛہہ تہِ تکلیف لاحق گوٚے، اتھ کیٛاہ چھُ علاج؟ یہِ چھُ زانان ذات ذوالجلال حضرت اللہ جل شانہ۔ علماء کرام فرماوان، دپان، توے دیُت رۄبن روزٕ، تاکہ أسۍ روزو یِمو جسمٲنی امراضو نِش محفوظ۔ ییٚمۍ شخصن 11 رٮ۪تن کھیوٚو کنٹِنیو، صبح تہِ گژھان کھٮ۪وان کھٮ۪وان، شام تہِ گژھان کھٮ۪وان کھٮ۪وان، دۄہس تہِ کھیوٚن چالو، چھُٹی نہٕ کھٮ۪نس، ییٚمۍ کنٹِنیو کھیوٚو، یُس کنٹِنیو روٗز کھٮ۪وان۔ فرماوان، أمِس چھِ تِم امراض، ساینس، وٕنکٮ۪ن ماڈٲرٕن دورُک ساینس ونان، دپان، أمِس چھِ تِم تِم امراض گژھان پٲدٕ، أمِس چھِ تِم تِم رطوبت گژھان اتھ جسمس منٛز پٲدٕ، أمِس چھِ تِم تِم بیکٹیریا گژھان پٲدٕ، یِم نہٕ أہنٛدِ خٲطرٕ کانٛہہ فٲیدٕ مند چھِ کینٛہہ، بلکہِ چھِ أہنٛدِ خٲطرٕ نۄقصان دہ۔ تِمے بیکٹیریا چھُ کانٛہہ سایڈ پٮ۪ٹھ رٹان، یِم چھِ اتھ خراب کران، پتہٕ چھِ دپان، أمِس چھُ فلٲنۍ جایہِ کینسر۔ کینسر معنی گوٚو، یہِ جاے چھِ گٔمٕژ خراب، اتھ جایہِ چھُ بیکٹیریاہو تیوٗتاہ نال وولمُت، یِمو بیکٹیریاہو چھُ ایریا کوٚرمُت کور، اتھ چھُ کینسر، اتھ چھُ ٹیومر، چھُ اکہِ قٕسمُک انفیکشن آسان، یِمو چھُ آسان کانٛہہ پارٹ روٚٹمُت، مُتٲثر کوٚرمُت، أسۍ چھِ ونان کینسر۔ مگر علماء کرام فرماوان، دپان، ییٚمۍ عادت بنوو، ییٚمۍ لۄکچار پٮ۪ٹھ عادتٕے آسہِ بنیومُت، 11 رٮ۪تن کھیوٚوُن، أکِس رٮ۪تس دیُتُن بالکل فاقہٕ۔ ییٚلہِ فاقہٕ دیُتُن، یِمن انسان سٕنٛدِس جسمس منٛز یِمن اعضاہن بۄچھِ چھِ لگان، تِم اعضا چھِ تِمن اعضاہن کھٮ۪وان، یِم اعضا خراب گٔمٕتۍ آسان۔ سمجھاونہٕ خٲطرٕ ونان ساینس۔ یعنی ییٚلہِ انسان سُنٛد جسم چھُ منٛگان، مےٚ گوٚژھ بتہٕ آسُن، مگر أسۍ چھِنہٕ دِوان، أسۍ چھِنہٕ أمِس دِوان کینٛہہ۔ یہِ چھُ ژھانڈان ترٛیش، مگر أسۍ چھِنہٕ ترٛیش دِوان۔ اَسہِ چھُنہ روزٕ آسان، أسۍ چھِنہ روزدار آسان، اَسہِ چھُنہٕ آسان اجازت۔ اَمہِ ساتہٕ چھُ انسان سٕنٛدِس جسمس سۄ بۄچھِ کران پوٗرٕ، سۄے یۄس سۄ رطوبت جمع چھِ گٔمٕژ آسان، یعنی سۄ رطوبت چھُ وارٕ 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 خٲرج گژھان، سۄ چھُ وارٕ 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 نیران انسان سٕنٛدِس جسمس منٛز۔ ییٚلہِ سۄ درٛاے، اَکہِ ریٚتہِ بعد چھُ أمۍ سُنٛد یہِ جسمٲنی یہِ مرض، یُس مرض بنہِ ہا، یُس تکلیف بنہِ ہا، یہِ تکلیف چھُ دوٗر گژھان، یِم بیکٹیریا چھِ نٮ۪بر نیران اتھ رٮ۪تس فاقہٕ دِنہٕ سۭتۍ۔ یہِ چھُ گژھان آزاد۔ وُمرِ مرنہٕ کِس دمس تام چھُنہٕ أمِس تکلیف پتہٕ آسان۔ ییٚلہِ أسۍ پننٮ۪ن تِمن عزیٖزن کُن نظر ترٛاوو، بوٗزمُت چھُ اَسہِ پننٮ۪ن بُزرگن نِش، دَپان، تیٚلہِ ہسا ٲسۍ زٔمیٖندٲری کران، آز تہِ چھِ کران، مگر تیٚلہِ ٲس زیادَے پَہَم سخت۔ آز چھِ اَسہِ واریاہ فیسلٹیٖز ایویلیبل، واریاہ سخت ٲس تیٚلہِ۔ تیٚلہِ چھِ ٲسمٕتۍ پٮ۪وان واریاہَس کالَس، ییٚلہِ دانہِ، مطلب، یہِ تھل رُیے، تھل رُیِتھ پَتہٕ نٮ۪نٛدٕ ٲسمٕژ پٮ۪وان کَرٕنۍ۔ اَسہِ چھُ پننٮ۪ن بُزرگن نِش بوٗزمُت، پننٮ۪ن مالٮ۪ن نِش، پننٮ۪ن بٕڈببن نِش۔ تیٚلہِ سا ٲسۍ روز در روزان، نٮ۪نٛدٕ ٲسۍ کران یِمنٕے روزن منٛز، مگر روزدر ٲسۍ آسان۔ یا باقٕے یِم کامہِ، سخت کامہِ، مگر اِنسان اوس آسان روزدر۔ پتہٕ ییٚلہِ وٕچھو، تِمے اِنسان، تِم ٲسۍ آسان کم از کم توتہِ یِمو مرضو نِش محفوٗظ۔ اکھ، رۄب سٕنٛدِس حُکمس پٮ۪ٹھ عمل کرنس، اتھ چھُ الگ فٲیدٕ۔ دوٚیِم، اِنسان اوس یِمو امراضو، یِمو مہلک بٮ۪ماریو نِش محفوٗظ روزان۔ آز چھُ ہٹا کٹا نوجوان، اللہ تعالیٰ کٔرِن تمام جوانن حفاظت۔ آز چھُ ہٹا کٹا نوجوان، کانٛہہ تکلیف، کانٛہہ پرابلم نہٕ کینٛہہ۔ تمہِ پتہٕ تہِ چھُنہٕ روزٕ درنہٕ خٲطرٕ تیار الا ماشاء اللہ، کینٛہہ چھِ رۄبن بنٲومٕتۍ تِتھۍ تہِ۔ اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ تہٕ میانیو عزیٖزو، مقصد چھُ یی، اَسہِ چھِ یِم روزٕ دار نہٕ صرف رۄب سُنٛد حُکُم زٲنِتھ، مگر یِم مرض مےٚ تۄہہِ ؤنۍ، اَمہِ کھۄتہٕ بٔڑۍ مرض، چوٗنٛکہِ وٕنکٮ۪ن مےٚ ؤنۍ تیٖژہن، ییٖژہن ساینسن تحقیٖق چھِ کٔرمٕژ، ورنہ اَمہِ کھۄتہٕ زیادٕ چھُ۔ توٚت چھُنہٕ وُنہِ ساینس ووتمُت۔ وارٕ وارٕ، وارٕ وارٕ چھُ ساینس کینٛژن کینٛژن جاین نِش واتان تہٕ اَمہِ پتہٕ چھُ بیان کران۔ الغرض، یِم تہِ أسۍ دُنیٲوی نۄقصانات أکِس جسمس گژھان، أکِس اِنسانس گژھان چھِ جسمٲنی طور، تِمن نۄقصاناتن ہُنٛد علاج چھُ روزٕ۔ اور یِم اَسہِ روحٲنی نۄقصانات گژھان چھِ آیے بدِن، دِن بدِن، تِمن روحٲنی نۄقصانن ہٕنٛدِ علاج خٲطرٕ چھُ بہتریٖن علاج کۄس؟ روزٕ۔ تِکیازِ اِنسان چھُ دۄن چیٖزن ہُنٛد مجموعہ، بس ٲخری کتھ، اِنسان چھُ دۄن چیٖزن ہُنٛد مجموعہ، اکھ گوٚو روح تہٕ بیٚیہِ گوٚو جسم۔ ییٚلہِ اکھ اِنسان کنٹِنیو کھٮ۪وان، کنٹِنیو کھٮ۪وان، کنٹِنیو کھٮ۪وان چھُ، جسم چھُ بنان باری، روح چھُ گژھان کمزور، روح چھُ گژھان کمزور۔ بۄچھِ چھُ دۄشوٕنی چیٖزن لگان، بۄچھِ چھُ دۄشوٕنی لگان، جسمس تہِ چھُ بۄچھِ لگان، روحس تہِ چھُ بۄچھِ لگان۔ مگر اَسہِ چھُ جسمٕچ بۄچھِ گژھان محسوٗس۔ مثلاً اگر اَسہِ بۄچھِ لگہِ، اَسہِ آسہِ بتٕچ ضروٗرت، أسۍ چھِ گژھان تہٕ بتہٕ کھٮ۪وان یا چاے چٮ۪وان، اَسہِ چھُ باسان اَسہِ لٔج بۄچھِ۔ مگر روحس تہِ چھِ بۄچھِ لگان، یہِ روحٕچ بۄچھِ چھَنہٕ اَسہِ محسوٗس گژھان۔ توے روحس تقویت میلنہٕ خٲطرٕ چھُ بہتریٖن علاج روزٕ۔ روح طاقتور بناونہٕ خٲطرٕ چھُ بہتریٖن علاج۔ تہٕ روحٲنی فوائد تہِ وٕچھو أسۍ انشاءاللہ بیٚیِس خطبس اندر، روحٲنی فوائد کۭتیاہ چھِ یِمن روزن۔ اور ٲخری فوائد کیٛاہ چھُ؟ لعلکم تتقون، تاکہ تُہۍ بٔنِو متقی تہٕ پرہیزگار۔ تہٕ فرمو محمد رسول، بس ٲخری حدیث پاک سۭتۍ کرو اختتام۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اکھ انسان روزٕ چھُ دَران، ییٚلہِ کانٛہہ تہِ عمل اکھ انسان کران چھُ، یۄس تہِ عمل اکھ انسان کران چھُ، اللہ تعالیٰ چھُ أمِس بدلہٕ دِوان تمام عملن، مگر دِوان چھُس بذریعہ فرشتہٕ۔ بس ٲخری حدیث پاک کرٕ بہٕ بیان، امہِ پتہٕ کرٕ بہٕ اختتام۔ ییٚلہِ کانٛہہ انسان کانٛہہ عمل چھُ کران، أمِس چھُ بدلہٕ رب العالمین دِوان، مگر بذریعہ فرشتہٕ۔ کٲنٛسہِ چھُ دِوان 10 گنہٕ درجہٕ، 10 گنہٕ ثواب، کٲنٛسہِ دِوان 70 گنہٕ تہِ ثواب۔ یا ذالک فضل اللہ یؤتیہ من یشاء۔ یا ییٚمِس رب یژھِ تٔمِس ہیٚکہِ تَمہِ کھۄتہٕ زیادٕ تہِ، مگر بذریعہ فرشتہٕ۔ یۄس تہِ کانٛہہ عمل اکھ انسان چھُ کران، أمِس چھُ اللہ تعالیٰ جزا دِوان، مگر بذریعہ فرشتہٕ۔ مگر ییٚلہِ اکھ انسان روزٕ چھُ دَران، أمِس چھُ اللہ تعالیٰ دِوان ڈایریکٹ۔ دَپان چھُس، وۄنۍ نہٕ فرشتن ہٕنٛدِ ذٔریعہٕ، ژےٚ دِمے بہٕ ڈایریکٹ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ اعزاز۔ توے فرموو جناب محمد رسول اللہ، فرموو، مےٚ فرموو پنٕنۍ خداین، الصوم لی وانا اجزی بہ۔ فرمووُکھ، روزٕ چھُ یہِ بندٕ تھاوان میانہِ خٲطرٕ، لہذا امیُک جزا چھُس بہٕ أمِس پانے۔ مثلاً ترٕ بہٕ تۄہہِ فکرِ، اکھ مُلٲزِم چھُ آسان، کُنہِ تہِ ڈپارٹمنٹُک مُلٲزِم، أمِس ییٚلہِ پے تنخواہ چھُ نیران، أمِس چھُ نیران ڈپارٹمنٹ کہِ ذٔریعہٕ، پننہِ پننہِ ڈپارٹمنٹ کہِ ذٔریعہٕ تنخواہ نیران، چھُنہ نیران؟ نیران چھُ یہِ سرکٲرۍ خزانہٕ منٛزٕے، مگر بذریعہ ڈپارٹمنٹ، بذریعہ آفیسران، یِم أمِس آفیسر آسان چھِ بٕتھِ، یِمن آفیسرن ہٕنٛدِ ذٔریعہٕ چھُ نیران۔ مگر پتہٕ چھُ کانٛہہ شخصا سُہ آسان مُلکس منٛز، تٔمۍ چھِ آسان تِژھ کانٛہہ کٲم کٔرمٕژ تھٮ۪کٕنۍ لایق، تَمہِ خٲطرٕ چھِ کانفرنس یِوان بُلاونہٕ، تَمہِ خٲطرٕ چھُ وقتُک وزیر اعظم یِوان پانے، أمِس چھُ دِوان پانے انعام۔ چھُنہ؟ کانٛہہ چھُ مُلکہٕ خٲطرٕ، کانٛہہ فوجی چھُ مُلکہٕ خٲطرٕ قۄربٲنی دِوان، چھُنہ دِوان؟ اَمہِ پتہٕ چھُ کانٛہہ کانفرنسا یِوان بُلاونہٕ، اَمہِ پتہٕ چھُ وقتُک پرائم منسٹر ٲسۍتن یا وقتُک بادشاہ ٲسۍتن، یہِ چھُ پانے أمِس کانٛہہ ایوارڈ، ہے، أمۍ ہا کٔر کٲم تھٮ۪کٕنۍ لایق۔ یُس یہِ تنخواہ، یہِ تہِ چھُنہ دِوان وزیر اعظمٕے، یہِ چھُنہ أہنٛدے خزانہٕ منٛزٕے نیران، مگر یہِ چھُنہٕ أمۍ پانہٕ یِمن دِوان، یہِ چھُ دِوان باقین افسرن ہٕنٛدِ ذٔریعہٕ۔ اور یُس یہِ ایوارڈ درٛاو، یہِ درٛاو تَمے خزانہٕ منٛزٕ، یہِ دیُت تٔمی یُس بادشاہ چھُ وقتُک، یہِ دیُت تٔمی۔ مگر نہ، أمِس دیُتُن یوٗتاہ اعزاز، دوٚپنَس، نہ، أمۍ ہا کٔر کٲم شوٗبوٕنۍ، شوٗبہِ دار، أمِس دی وقتُک پرائم منسٹر، وقتُک بادشاہ پانے۔ یِہوٚے چھِ مثال روزن تہٕ باقٕے عملن ہٕنٛز۔ باقٕے عملہٕ تہِ چھُ انسان رۄب سٕنٛدِ رضا خٲطرے کران، مگر یُس تِمن جزا چھُ رۄب دِوان، تہِ دِوان کٕہٕنٛدِ ذٔریعہٕ؟ فرشتن ہٕنٛدِ ذٔریعہٕ۔ مگر ییٚلہِ اکھ انسان روزٕ چھُ دَران، رۄب چھُ دپان، فرشتو روٗزِو پتھ، امہِ ساتہٕ یی جزا رب العالمین پانے۔ توے یہِ ترِ قیامتُک دۄہ فکرِ، فرمان، ییٚلہِ قیامت برپا سپدِ، لُکن آسہِ حساب یِوان ہٮ۪نہٕ، مگر اکھ جماعت آسہِ، ہُپٲرۍ آسہِ لُکن یِوان حساب ہٮ۪نہٕ، اکھ جماعت آسہِ، یِمن آسہِ برونٛہہ کنہِ دسترخوان بِچھٲیِتھ، یِمن آسن قٕسم وٲرۍ نعمتہٕ برونٛہہ کنہِ۔ یِم حساب ہٮ۪نہٕ وٲلۍ، یِمن حساب یی ہٮ۪نہٕ، یِمن یِم حساب دِنہٕ وٲلۍ آسن، تِم دپن، یہِ کیٛاہ سا، یہِ کیُتھ نظامہ؟ اڑٮ۪ن چھُ رۄب ہٮ۪وان حساب، اڑٮ۪ن چھُ دسترخوان بچھٲیِتھ نعمتہٕ یِوان دِنہٕ۔ یِم دپان، یہِ کۄس جماعت؟ اورٕ یی رۄب سٕنٛدِ طرفہٕ اعلان، فرمایہِ، یہِ گٔے سۄ جماعت، یِم گٔے تِم، یِمو دُنیاہس منٛز میانہِ خٲطرٕ روزٕ دَرِ۔ تہٕ لہذا میانیو عزیزو، روزن سۭتۍ کٔرِو محبت، روزٕ دٔرِو، تِکیازِ الصوم لی وانا اجزی بہ، روزٕ ییٚمۍ دَرِ، أمۍ سُنٛد جزا چھُ رب العالمین پانے۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ یا اللہ، سُے منگان از کر سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ رۄبا، یِم بٮ۪مار تِمن شفا، رۄبا، یِم بٮ۪مار تِمن شفا، رۄبا، یِم بٮ۪مار تِمن شفا۔ رۄبا، اَسہِ دِ یِنہٕ وول یُس ماہِ رمضان چھُ، اَمہِ چہِ روزٕ دَرنُک توفیق۔ یا اللہ، اَسہِ دِ ماہِ رمضان چہِ روزٕ دَرنُک توفیق۔ یا اللہ، روزٕ دٔرِتھ تھٲیزِ وۄنۍ قبوٗل۔ یا اللہ، روزٕ دٔرِتھ تھٲیزِ پتہٕ قبوٗل۔